ٹاٹھیو بچو، اَسہِ پوٚر سبق ٹیلی ویژن۔ آز لیکھو أسۍ اَمِکۍ کینٛہہ سوالات۔ سوال نمبر 1 چھُ، ٹیلی ویژنہٕ کِس تٲریٖخس منٛز کیٛازِ چھُ 1933 عیسوی اکھ اہم ؤری ماننہٕ یِوان؟ اَمیُک جواب چھُ، تِکیٛازِ 1933 عیسوی منٛز کوٚر BBC تہٕ بیئرڈ ٹیلی ویژن کمپنی پانہٕ ؤنۍ رٔلِتھ باضٲبطہٕ پٲٹھۍ تصویٖر سوزنُک انتظام۔ یِتھَے کٔنۍ چھُ سوال نمبر 2، ٹیلی ویژن سٹوڈیو کَتھ چھِ وَنان؟ اَمیُک جواب چھُ، ٹیلی ویژن سٹوڈیو چھِ سۄ جاے یَتھ منٛز پروگرام سپدان چھِ۔ یہِ چھُ اکھ کھُلہٕ ڈُلہٕ تہٕ بوٚڑ کمرٕ آسان، تیوٗت بوٚڑ زِ ہرگاہ اَتھ اندر کانٛہہ ڈرامہ پیش کرنہٕ خٲطرٕ قلعہٕ یا مکان آسہِ ہاوُن، تَمیُک سیٹ گژھِ اَتھ منٛز لٔگِتھ ہٮ۪کُن۔ سوال نمبر 3 چھُ، ٹیلی ویژن پروگرام دوٗر دوٗر تام واتناونہٕ خٲطرٕ کَمہِ چیٖزُک استعمال چھُ کرنہٕ یِوان؟ اَمیُک جواب چھُ، ٹیلی ویژن پروگرام دوٗر دوٗر تام واتناونہٕ خٲطرٕ چھُ رِلے سٹیشن بناونہٕ یِوان۔ کوسچن نمبر 4 چھُ، ٹیلی ویژنہٕ پٮ۪ٹھ کَمہِ کَمہِ قٕسمٕکۍ پروگرام چھِ ٹیلی کاسٹ سپدان؟ ٹیلی کاسٹ سپدان گوٚو چلاونہٕ یِوان یا نشر سپدان۔ ؤلِو وٕچھو اَمیُک جواب کیٛاہ چھُ۔ اَمیُک جواب چھُ، ٹیلی ویژنہٕ پٮ۪ٹھ چھِ تعلیٖم، ساینس، صحت، ادب، موسیٖقی تہٕ گِنٛدنَس اَسنَس مُتعلِق فٲیدٕ دِنہٕ وٲلۍ پروگرام ٹیلی کاسٹ سپدان۔ یِتھَے کٔنۍ چھُ پوٗنٛژِم سوال، اَسہِ کَمہِ قٕسمٕکۍ پروگرام پَزَن وٕچھِنۍ؟ اَمیُک جواب چھُ، اَسہِ پَزَن تِمَے پروگرام وٕچھِنۍ تہٕ بوزٕنۍ یِم فٲیدٕ واتناوَن وٲلۍ آسَن۔ اخلاق تہٕ عادت خراب کَرَن وٲلۍ پروگرام گژھن نہٕ ہرگِز تہِ وٕچھِنۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ سوال، خٲلی جاے بٔرِو بۄنہٕ کَنہِ دِنہٕ آمتیو لفظو سۭتۍ۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ لفظ کیٛاہ کیٛاہ چھُ دِتھ۔ ترقی، قدم، پوٚک، ذٔریعہٕ، تعلیٖم، زوٗنہِ، ترقی، اِنسان، سیارن، ستارن، سۭتۍ، رِوایژ، منفی اثرات، پامال، فوری، بارٕ۔ یِمَے لفظ چھِ اَسہِ بَرٕنۍ یِمَن خٲلی جایَن منٛز تہٕ کَرٕنۍ چھِ یِم جُملہٕ اَسہِ مُکمل۔ گۄڈٕنٮ۪تھٕے چھُ زمانہٕ ڈیش ڈیش واریاہ برٛونٛٹھ۔ اَتھ لیکھو أسۍ زمانہٕ پوٚک واریاہ برٛونٛٹھ۔ ساینسن کٔر ڈیش ڈیش، اِنسانن ترٛٲوۍ ڈیش پٮ۪ٹھ تہِ پنٕنۍ ڈیش۔ اَتھ لیکھو أسۍ ساینسن کٔر ترقی، اِنسانن ترٛٲوۍ زوٗنہِ پٮ۪ٹھ تہِ پنٕنۍ قدم تہٕ وۄنۍ چھُ باقٕے۔ ییٚتہِ لیکھو أسۍ سیارن تہٕ ستارن کُن پِلو کرنٕچ کوٗشِش کران۔ ساینسی ڈیش ڈیش سۭتۍ ووت ڈیش کٲفی فٲیدٕ۔ اَتھ لیکھو أسۍ ساینسی ترقی سۭتۍ ووت اِنسانن کٲفی فٲیدٕ، مگر ڈیش ہیٚتِن اَمِکۍ کینٛہہ ڈیش تہِ پیٚنۍ۔ ییٚتٮ۪تھ لیکھو أسۍ، مگر سۭتۍ ہیٚتِن اَمِکۍ کینٛہہ منفی اثرات تہِ پیٚنۍ۔ اخلٲقی قدرٕ تہٕ ڈیش ہیٚژن ڈیش سپدٕنۍ۔ ییٚتٮ۪تھ لیکھو أسۍ قدرٕ تہٕ رِوایژ ہیٚژن پامال سپدٕنۍ۔ یہِ چھُ اکھ ڈیش چیلنج۔ ییٚتٮ۪تھ لیکھو أسۍ، یہِ چھُ اکھ بارٕ چیلنج۔ اور کُن چھےٚ ڈیش زوٚن دِنٕچ ضروٗرت۔ اور کُن چھےٚ فوری زوٚن دِنٕچ ضروٗرت۔ ٹیلی ویژن چھُ ڈیش ہُنٛد اکھ مؤثر ڈیش۔ اَتٮ۪تھ لیکھو أسۍ، ٹیلی ویژن چھُ تعلیٖمہِ ہُنٛد اکھ مؤثر ذٔریعہٕ، بشرطیکہِ یہِ یی جان پٲٹھۍ ورتاوس منٛز اننہٕ۔